عطا۔ آمین۔ سانہِ عہد کرُن سون امام ظٲہِر۔ آمین۔ تہنٛدِ دیٖدار سۭتۍ کر سورُے عالم منور۔ آمین۔ علی محمد و آل محمد صلوات۔ وقتُک دامن سٮ۪ٹھاہ کم، سٮ۪ٹھاہ کم۔ یہِ ٲس جناب زہرا ودان جناب حسینس چاندس۔ اما بیٛاکھ ودن وجنیا ٲس میدانِ کربلاہس منٛز۔ أمِس مَنٮ۪ن شام گوٚو۔ تٔمہِ خیمہٕ تہِ وُچھ، مہر تہِ وُچھ۔ ییٚلہِ یہِ وٲژ پننِس بٲیِس چاندس پٮ۪ٹھ۔ ووتُس بناے بیٚنہِ۔ اکبر صلوات۔ ذاکر حاجی محمد عباس صٲب پرن مرثی۔ بیمارن شفایابی خٲطرٕ سوزو بیمارِ کربلا اکبر صلوات۔ ولایت فقیہ آیت اللہ سید علی خامنائی سٕنٛدِ ایصالِ ثواب خٲطرٕ، ولایت فقیہ سید مجتبیٰ خامنائی سٕنٛدِ سلامتی باپتھ، کامیٲبی باپتھ، مُلکِ ایران چہِ کامیٲبی باپتھ، ایران کٮ۪ن مُجاہدن ہٕنٛدِ کامیٲبی باپتھ کرو أزکِس شہیدس امام جعفر صادق علیہ الصلوۃ والسلامس ہدیہ بلند صلوات۔ دپان محبوب شاہ سٕنٛز مایا، شاہ۔ دپان محبوب شاہ سُہ دپان یُس چھُ ماران، سُہ دپان یُس چھُ ماران۔ خدا چھُکھ نَے ژٕے زِندٕ چھُکھ۔ زٕ مصرٕ پٔرۍ مےٚ محض أزکِس شہیٖد امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدِ رضا خٲطرٕ، کیازِ أمۍ سُنٛد چھُ واریاہ حق اَسہِ گۄنہگارن۔ اَسہِ چھِ وَنان یِم چھِ جعفری۔ أمۍ کۭژاہ محنت کٔر، أمۍ کۭژاہ زندگی کٔر صرف اَمہِ خٲطرٕ کہِ سٲنۍ مانن وٲلۍ حسین علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ گٔژھۍ دُنیاہَس منٛز صحیح تہٕ سٲلِم روزان۔ انشاءاللہ، آز چھُ اَمیُک پھل، اَمیُک ثمر دُنیا وٕچھان۔ أمِس امام جعفر صادق سُنٛد پھل چھُ دُنیا وٕنکیٚس لبان۔ یِم پننِس پانس دعویٰ جنتُک ٲسۍ کران، یِم اسلامٕکۍ بٔڑۍ بارٕ بُلند بانگ دعویٰ ٲسۍ کران، یِم قربتُک دعویٰ ٲسۍ کران، مگر کیٛاہ مُصیٖبت اوس، کہوٹ ٲس نہٕ کُنہِ جایہِ لگان۔ آز دِژ امام زمانن دُنیاہس کہوٹ، آز دِژ امام زمان علیہ الصلوۃ والسلامن دُنیاہس، تہٕ آز پھٔلۍ باغس کُلۍ امام جعفر۔ سانہِ ستھ پیٖرِ از ابتدا ینہٕ پٮ۪ٹھ شیعہ حیدر کرار چھِ، تَتہِ پٮ۪ٹھ چھِ اَسہِ فخر، أسۍ چھِ شیعہ حیدر کرار۔ از کوٚر أکِس شہیٖد سٕنٛدِ خوٗنہٕ۔ از وٲرۍ سٕنٛدِ خوٗنہٕ دیُت از سگ اَتھ کُلِس امام جعفر۔ پننہِ خوٗنہٕ سۭتۍ سگ کوٚر از یہِ درخت امام جعفر۔ مگر ووٚنمو زُو، یہِ چھُ مسجد ساتھ عبادت گزار، یہِ چھُ مطلب، کُس نہٕ اَتہِ تہِ چھُ یُس تۄہہِ معجزٕ بوزان چھُ۔ مگر یہِ حیات، یہِ دیٖنُک یہِ حیات، ییٚمہِ دیٖنٕچ کامیٲبی چھِ منحصر أکِس سِرس منٛز۔ سُے سِر کوٚر تاکیٖد، یَتھ زیادٕ کٔر پیروی امام جعفر، سُے چھُ أمۍ ضایع کرنومُت۔ گوٚو اَکہِ شیٚیِم امام چھُ دَپان، جعفر افعال۔ أسۍ چھِ شہیٖد۔ عٲلِم ٲسۍ أمِس برونٛٹھ کَنہِ آسان، شٲگِرد ٲسۍ أمِس برونٛٹھ کَنہِ آسان، مگر سٮ۪ٹھاہ عزت اوس کران تٔمِس یُس پرِ ہے مصیبت سید الشہداء۔ اوسُس پانَس برونٛٹھ کَنہِ بیٚہان۔ ذٲکِر دَپان، یِہوٚے اوس جعفر عفان، اَکھ ذٲکِر امام جعفر صادق علیہ السلام۔ دوٚپُس، پروردگارا، أمۍ سٕنٛز بٔچ دِتھ حضرت زہرا چھِ وسیٖلہٕ۔ أسۍ چھِ جمع آمٕتۍ أمۍ سٕنٛدِس ٹٲلِس تابوٗتس نِش۔ پروردگار، یقیٖن چھُ، أسۍ چھِ تٔمۍ سٕنٛدِ تَتھ مجلِسہِ منٛز، تَتھ عزاہچہِ مجلِسہِ منٛز۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام تاجی دار سُنٛد وسیٖلہٕ، ایرانس کر فتح نصرت عطا۔ پروردگارا، رہبر معظمس کر صحت کامل عطا۔ اے جعفر افاد، اوٚن تٔمۍ امام جعفر۔ بوٗزُم زِ شاہ حسینٕنۍ چھُکھ دپان، اے مرثی شاہ حسینہ۔ بوٗزُم شاہ حسین۔ بوٗزُم مرثی شاہ حسینہ۔ مےٚ ووٚن اَتھ اَمہِ وقتہٕ چھُنہٕ کینٛہہ۔ مضموٗن ہٮ۪کو نہٕ پٔرِتھ۔ امام صادق علیہ السلام، مےٚ بوٗز، کینٛہہ بند چھِ ؤنِتھ۔ امام جعفر صادق علیہ الصلوۃ والسلامن بنوو علماء ونان، یِتھَے پٲٹھۍ بنووُن گرس منٛز پردُک انتظام۔ کمرس منٛز پننٮ۪ن سارنٕے بٲژن عیالس کوٚرُن کرٛیٚکھ۔ وۄنۍ ؤنِو، آز کرو گرس عظیٖم، عظیٖم عبادت چھِ یہِ واللہ۔ عظیٖم عبادت چھِ۔ دَپان، ؤنِو، آز کرو جدس مظلوٗمس امام حسین مجلس گرس منٛز۔ ذٲکِر دَپان، تِژھ مرثی۔ حضرت فاطمہ زہرا کٔرِن سٲنۍ مجلس قبوٗل۔ حضرت زہرا کٔرِن ایرانس فتح نصرت۔ واللہ، یہِ دگ زٲنۍ۔ اَسہِ گٔے مےٚ 36 دۄہ مُنٛدِس۔ 36 دۄہ گٔے ایران۔ ییٚلہِ ایران کِس أکِس سوال کوٚر، دوٚپُن، تۄہہِ گوٚو یوٗت وقت، راتَس تہِ چھُو نہٕ تُہۍ آرام کران کینٛہہ۔ تُہۍ کیٛازِ چھِو نہٕ راتَس نیٚنٛدرِ شۄنٛگان؟ دوٚپُن، یِمَن رہبر دوران اوس۔